خانٛدرٕ برٛونٛٹھ کَرن کَم کَم وعدٕ۔ ژٕ وَتھ سون، اَکھ کٲم دِمَے نہٕ کَرنہٕ۔ نوکرَس نَے لٲنہِ آسان۔ گاڑِ نٕے کھالَکھ، گاڑِ نٕے والَکھ۔ دۄہَے آسَکھ چَکرَن نِوان۔ اَفو خۄدایا، سورُے اَپُز۔ کِہیٖنۍ تہِ روٗدُس نہٕ یاد۔ شُرۍ پانَس کوٚرنم ہَتہٕ وُہُر پان۔ کانٛہہ وعدٕ روٗدُس نہٕ یاد۔ اوہ، میری جان، ماے ڈارلنگ، موٗڈ کیٛازِ آف؟ دوٚپمَے مےٚ سۭتۍ مہٕ کَر، مےٚ چھُے آز موٗڈ خراب۔ دٔلیٖل؟ کَتھ پٮ۪ٹھ جانِ جِگر؟ دوٚپمَے خانٛدرٕ برٛونٛٹھ ٲسۍ تِم وعدٕ کٔرمٕتۍ، تِم کوٚت گٔے؟ تِم گاڑِ کوٚت گٔے چانہِ؟ تِم نوکر کوٚت گٔے؟ اوہ! مےٚ دوٚپ خبر کیٛاہ۔ وٕچھ بیٚیہِ، بینک والٮ۪ن سۭتۍ چھِ مےٚ کَتھ کٔرمٕژ۔ تِم دِن جلدی لون تہٕ أسۍ اَنو گٲڑۍ۔ روٗد نوکر۔ بہٕ چھُسا کَم کینٛہہ؟ مگر ژٕ ما چھُکھ سارے کامہِ کران؟ That is true, that is true. وۄنۍ گوٚو اَکھ چیٖز، أسۍ دِمو کٲنٛسہِ نوکری ہُنٛد بتول۔ لاگون یَتھ گَرَس بیٚنہِ۔ ٹھیٖک؟ نہ۔ اَدٕ؟ مےٚ چھُ ممی جی فون کوٚرمُت۔ کیٛازِ؟ سُہ ہسا ٲسۍ دَپان نِکہٕ لالَس۔ نِکہٕ لالَس؟ أسۍ چھِ نِکہٕ لال، سُہ اوس یِہوٚے بونہِ گۄڈٕ ہیوٗ۔ دوٚپمَے بونہِ گۄڈٕ ہیوٗ چھُنہٕ۔ وۄنۍ گوٚو ہنا چھُس پیٚٹھِم پور خٲلی پَہَم۔ اَہنی، پیٚٹھمہِ پورَس چھُنہٕ تٔمِس بسٲنی کانٛہہ۔ دوٚپمَے تھاو تھاو، سُہ آسہِ بَس اَڈَس نِش پیٛاران، سُے دربٕدر گژھِ بِچور۔ پانہٕ تَگٮ۪س نا یُن؟ سُہ ما راوِ بِچور؟ تیٚلہِ چھا گژھنُے؟ گژھ تا وۄنۍ ژٕ۔ تیٚلہِ چھا گژھنُے؟ یہِ حُکُم سرکار، اَنُن سا نِکہٕ لال ژھٲنٛڈِتھ۔ بیٖٹھٕم آز وۄنۍ بیٛاکھ پھلاسٲری وَننہِ۔ وٲے خۄداے، تِم چکر۔ مےٚ ترٛوو گرٕ بارا، مےٚ ترٛوو گرٕ بارا، مےٚ سا ماران یہِ چون غم، مےٚ سا ماران یہِ چون غم۔ وتی پٮ۪ٹھ ڈل سا یارا، مےٚ سا وٕچھنے تہٕ مارنم، ہو، مےٚ سا وٕچھنے تہٕ مارنم۔ بہٕ ہو گرِ درٛایس، مایہِ چانہِ آیس، مایہِ چانہِ آیس، مایہِ چانہِ آیس۔ ژٕ کر تہِ اعتبار یارا، ہو، ژٕ کر تہِ اعتبار یارا۔ وتہِ پٮ۪ٹھ ڈل سا یارا، ہے وتہِ پٮ۪ٹھ ڈل سا یارا، مےٚ سا وٕچھنے تہٕ مارنم، ہو، مےٚ سا وٕچھنے تہٕ مارنم۔ مےٚ ترٛوو گرٕ بارا، مےٚ ترٛوو گرٕ بارا، مےٚ سا ماران یہِ چون غم، مےٚ سا ماران یہِ چون غم۔ وتہِ وتی پٮ۪ٹھ ڈل سا یارا، مےٚ سا وٕچھنے تہٕ مارنم۔ ہو، مےٚ سا وٕچھنے تہٕ مارنم۔ راتھ دۄہ آسان چانٮ۪ن خیالن، چانٮ۪ن خیالن، چانٮ۪ن خیالن، کران انتظار نگارا، کران انتظار نگارا۔ مےٚ ترٛوو گرٕ بارا، مےٚ ترٛوو گرٕ بارا، مےٚ سا ماران یہِ چون غم، مےٚ سا ماران یہِ چون غم۔ وتی پٮ۪ٹھ ڈل سا یارا، کیٛاہ سا چھِ وَنان؟ مےٚ سا وٕچھنے تہٕ مارنم، ہو، مےٚ سا وٕچھنے تہٕ مارنم۔ لولن چانی کٔرنس بہٕ پاگل، کٔرنس بہٕ پاگل، کٔرنس بہٕ پاگل۔ مےٚ دِلس نا چھُم قرارا، او، مےٚ دِلس نا چھُم قرارا۔ وتہِ پٮ۪ٹھ ڈل سا یارا، ہے وتہِ پٮ۪ٹھ ڈل سا یارا، مےٚ سا وٕچھنے تہٕ مارنم، او، مےٚ سا وٕچھنے تہٕ مارنم۔ مےٚ ترٛوو گرٕ بارا، مےٚ ترٛوو گرٕ بارا، مےٚ سا ماران یہِ چون غم، مےٚ سا ماران یہِ چون غم۔ وتی پٮ۪ٹھ ڈل سا یارا، مےٚ سا وٕچھنے تہٕ مارنم، او، مےٚ سا وٕچھنے تہٕ مارنم۔ زٕنے بوڈے شک در أچھ لگٲنی، در أچھ لگٲنی، در أچھ لگٲنی، جل کر ژٕ میون چارا، جل کر ژٕ میون چارا۔ مےٚ ترٛوو گرٕ بارا، دوٚپمَے، مےٚ ترٛوو گرٕ بارا، مےٚ سا ماران یہِ چون غم، مےٚ سا ماران یہِ چون غم۔ وتہِ پٮ۪ٹھ ڈل سا یارا، ہے وتہِ پٮ۪ٹھ ڈل سا یارا، مےٚ سا وٕچھنے تہٕ مارنم، ہو، مےٚ سا وٕچھنے تہٕ مارنم۔ مےٚ ترٛوو گرٕ بارا، مےٚ ترٛوو گرٕ بارا، مےٚ سا ماران یہِ چون غم، مےٚ سا ماران یہِ چون غم۔ وتی پٮ۪ٹھ ڈل سا یارا، مےٚ سا وٕچھنے تہٕ مارنم، ہو، مےٚ سا وٕچھنے تہٕ مارنم۔ مےٚ تہِ ترٛوو گرٕ بارا، مےٚ سا ماران یہِ چون غم، مےٚ سا وٕچھنے تہٕ مارنم، مےٚ سا وٕچھنے تہٕ مارنم۔ مےٚ سا ماران یہِ چون غم۔ مےٚ سا وٕچھنے تہٕ مارنم۔ مےٚ سا ماران یہِ چون غم۔ ہے، دُرُک ژےٚ بلاے، دُرُک۔ Hello madam. ایا، نِکا، بہٕ نہ چھُس نہٕ میڈم، بہٕ ہا چھُس صاحب۔ دوٚپمَے حظ صاحب جی۔ ہے، مےٚ حظ گوٚو پیاران پیاران، یہِ دٔپۍ زِ تہِ سۄچھِ وور۔ ہے، مےٚ تہِ ہا گوٚو نِکا ژےٚ ژھانٛڈان ژھانٛڈان کُلچہِ۔ ہاے، نِکہٕ لالہٕ لوٚگ یہِ حظ چِکہٕ چاو پٲٹھۍ۔ ہے، دوٚپمَے حظ، مےٚ وَن تہٕ حظ گۄڈٕ أکِس کَتھِ جواب۔ تُہٕنٛدِ ییٚمہِ شہرٕ کیو لُکو چھُنہٕ حظ اِنسانٕے زانٛہہ بہٕ تہِ وٕچھمُت۔ ہے ہا، اِنسان ہا چھُکھ وٕچھمُت، مگر بونہِ گۄڈَس پَلو لٲگِتھ نہ چھِکھ نہٕ وٕچھمٕتۍ۔ مےٚ وَن تہٕ حظ، گٲڑۍ چھے نہ حظ سۭتۍ أنمٕژ؟ ہے، گٲڑۍ حظ چھِ گَرِ کھٮ۪وان گاسہٕ۔ اچھا، اچھا۔ نہ، گاسہٕ یوٚتَتھ تام نہٕ دِموس، توٚتام کَتہِ حظ پَکہِ؟ دوٚپمَے حظ، ہے، بہٕ حظ تھوٚک سَے، پَکھ حظ، پَکناو حظ یہِ۔ ہے، بہٕ کیٛاہ نوکر سۭتۍ؟ ہہ؟ بہٕ کیٛاہ اوس نِکلاس؟ خبر أمِس فام صٲبَس کیٛازِ لوٚگ یوٗت وق؟ أمِس نِکلاوَس گوٚژھ وۄنۍ خٲرٕے آسُن۔ ہرگاہ أمِس کینٛہہ گژھِ، أمِس مٔمی جی کُس بوٚد دِیہِ پَتہٕ؟ رَٹھ سا، سنبھال سا مالِچ ڈٲلۍ، نِکلاو the great. Hello madam. ہے، ہے، سورُے اَڈٕ اوسُن جمع کوٚرمُت۔ کھٔتِو تُہۍ کھار کوٚرنَس۔ دوٚپمَے حظ میڈم جی، ہے، یہِ کُس اوس بَلاے خۄدا اوس پَتہٕ مےٚ اَڈَس منٛز سوٗزمُت اَننہٕ باپَتھ؟ تۄہہِ اوس نہٕ حظ مےٚ ہیوٗ کانٛہہ نوکرا بیٚیہِ گَرَس منٛز؟ ہے، ہے، بہٕ نہ چھُس نہٕ نوکر۔ تیٚلہِ؟ دوٚپمَے حظ میڈم جی، ہے، پٮ۪ٹھٕ حظ تُہُنٛدُس فاقَے تہٕ پھُکرَے۔ اَلَے، اَلَے خۄدایا سوٗنٛتُے اَپُز ہا۔ ہے، ژےٚ سارنٕے ریڈٕ والٮ۪ن تھپہٕ دِژَتھ؟ ہے، نِکہٕ لال لوٚگ یہِ حظ چِکہٕ چاو ہیوٗ اَتھ توتہِ۔ ژےٚ گٔے نظرِ مُٹا چیٚیَتھ۔ ہے، ہے، بہٕ اوسُس تَتھ نوٗن وٕچھان۔ گوٚو ژےٚ چھَتھ نظرِ مۄنٛجہِ تہِ کھٮ۪مژٕ۔ خٲر، تَمیُک حِساب ہٮ۪مو ژےٚ پَتہٕ۔ دوٚپمَے نِکہٕ لال، لَگیا بَلایہِ، ژٕ اوسکھا ٹھیٖک پٲٹھۍ؟ میڈم۔ اَصٕل پٲٹھۍ۔ مٔمی چھا ٹھیٖک پٲٹھۍ؟ میڈم۔ ڈیڈی چھا ٹھیٖک پٲٹھۍ؟ دیٖدی چھا ٹھیٖک پٲٹھۍ؟ باجی چھا ٹھیٖک پٲٹھۍ؟ بیا چھا ٹھیٖک پٲٹھۍ؟ تِم آسان ہمساین سَنُن۔ دم کر! دوٚپمَے، ژٕ کر کَتھ، اَسہِ دِ کَتھ۔ لَگیا بَلایہِ، مےٚ نہ چھَنہٕ پَژھے یِوان ژٕ۔ بیٚیہِ چھا گَرِ سٲری ٹھیٖک پٲٹھۍ؟ سٲری ٲسۍ میڈم ٹھیٖک پٲٹھۍ، مگر، مگر کیٛاہ؟ مگر أمۍ بَلایہِ خۄداہَن، أمۍ بَلایہِ خۄداہَن اوٚنُس بہٕ 30 میٖل نقدٕے۔ بَلاے ہنا۔ پٮ۪ٹھٕ چھَم بۄچھِ لٔجمٕژ۔ یہِ چھِ کنجوٗس۔ دوٚپمَے میڈم جی، ژٕ کر میٛانہِ کھٮ۪نُک بندوبست۔ دوٚپمَے، لَگیا بَلاے، ژٕ کر 1 مِنٹ صبر۔ بہٕ اَنے ژےٚ وٕنی کھٮ۪نہٕ خٲطرٕ۔ آے، کیٛاہ لَگے بَلاے؟ مےٚ کیٛاہ سا چھِ بۄچھِ لٔجمٕژ۔ گژھ سا، کر سا أمِس مدد۔ میڈم جی! دِ سا، دِ سا یہِ چھٔتٕر یوٗرۍ۔ دِ سا، دِ سا یوٗرۍ، دِ سا چھٔتٕر۔ بہٕ کیٛاہ سا چھُس سخ تھوٚکمُت۔ رَٹہٕ نِکہٕ لالا، لَگہِ سا یا بَلاے۔ کھےٚ ژٕ تام کینٛہہ۔ ہے، ہے، یہِ کۄسٕے بَلاے کھیٚیہِ یہِ مَے اَمہِ سۭتۍ؟ میڈم جی، ہے، مےٚ حظ ٲسٕے بۄچھِ لٔجمٕژ۔ أمۍ ہے گوٚو سۄترونَس فاقے تہٕ پُکرے۔ بَلاے نہ۔ اَلاے گژھِ نَے دوٗر، بَلاے گژھِ نَے دوٗر، دُشمَنَن گژھِ نَے دوٗر۔ ژٕ کھےٚ، بہٕ رَنہٕ یوٗت کال ژےٚ خٲطرٕ بَتہٕ۔ او زمانہ کہے نوکر بیوی کا، او زمانہ کہے نوکر بیوی کا۔ آہ خدایہِ، پَلوَن أمۍ سٕنٛدٮ۪ن تہِ چھُم پٮ۪وان پرٛٮ۪س کَرُن۔ شاید ما مانٛجنایم بانہٕ تہِ۔ ہتو کاکو، کاکو، ہتو کاکڑیا، اَز مےٚ یاد پیٚیَم۔ کیٛاہ سنا؟ کلالہٕ لوٚگ یو چِکہٕ چاوٕ پٲٹھۍ، کلالہٕ لوٚگ یو چِکہٕ چاوٕ پٲٹھۍ، کلالہٕ لوٚگ یو چِکہٕ چاوٕ پٲٹھۍ، کلالہٕ لوٚگ یو چِکہٕ چاوٕ پٲٹھۍ۔ نِکلال لوٚگیو چِکہٕ چاو پٲٹھۍ، نِکلال لوٚگیو چِکہٕ چاو پٲٹھۍ۔ ہتو کاکو، کاکو لو۔ ہے۔ دلبر جانیا، دلبر جانیا، تیری یاد ستائے۔ زمانہ کہے نوکر بیوی کا۔ یپٲرۍ گوٚو شوٹھس دفتر ژیر۔ لا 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 لا۔ تو کاکنہِ لوٚگ سو لوتہٕ لو۔ ہتا نِکلال لوٚگ یو چِکہٕ چاو پٲٹھۍ۔ پل میں بچھڑ جائیں گے سپنوں کے وہ محل۔ زمانہ کہے نوکر بیوی کا۔ نِکلال لوٚگ یو چِکہٕ چاو پٲٹھۍ، نِکلال لوٚگ یو لوتہٕ لو۔ ہے، نِکلال لوٚگ یو لوتہٕ لو۔ کاکو، کاکو۔ کیٛاہ؟ Hello, madam. ہے، دوٚپمَے صاحب جی، ایک داغ نہیں روزتا، ایک داغ نہیں روزتا بخدا۔ اے بے وقوفا، مےٚ اوس دفتر گژھُن۔ اَدٕ سورُے کَتہِ صاف، سورُے۔ اے، کلہٕ چون گژھِ صاف۔ اے صاحب جی، نِکلال لوٚگ یہِ حظ چِکہٕ چاوٕ پٲٹھۍ۔ مےٚ حظ چھُے کلس تیٖل موٚتھمُت۔ رُکن۔ اے، دفتر اوسُم گژھُن، وٕچھِو کُس حالہِ بد گوٚو، وۄنۍ کِتھا پٲٹھۍ گژھِ دفتر؟ اے صاحب جی، تُہۍ مہ حظ بٔرِو غم، سورُے کینٛہہ گژھِ صاف۔ روز حظ ژٕ یِتھَے کٔنۍ اِستاد۔ وۄتھ حظ، وۄتھ حظ صاحب جی توٚت، بہٕ حظ دِمَے ژےٚ چھۄکھ کٔڑِتھ۔ ایا، ایا، بہٕ نہ حظ چھُس نہٕ توٚتُے ہٮ۪کان ؤتھِتھ۔ اَدٕ کینٛہہ چھُنہٕ پَرواے، روز تہٕ ژٕ یِتھَے کٔنۍ، روز حظ ژٕ سیوٚد، روز حظ۔ روز حظ اِستاد، اَز حظ نِمنَے وُمرَن ہُنٛد لاوٕ داوٕ کٔڑِتھ۔ اَکھ داغ گژھی نہٕ روزُن بخۄدا، اَکھ داغ۔ سیوٚد روز حظ، سیوٚد روز حظ۔ اَز نِمَے تمام میون مال کٔڑِتھ۔ یِتھَے کٔنۍ روز حظ، مےٚ حظ چھُے باسان ژےٚ ترٛووے نہٕ وٕنہِ پوٗرٕ چوک۔ بہٕ حظ اَنَے دٔلیٖل۔ دٔلیٖل، دٔلیٖل کوٚت چھُ کَرُن؟ ہے، ژےٚ حظ دِمَے تہٕ بیٚیہِ۔ صاف جی، یِتھَے کٔنۍ روز۔ ہے، روز حظ یِتھَے کٔنۍ۔ نِکاح چھُ خطا۔ چھُ خطا۔ نِکلال حظ لٔگی چِکہٕ چاو۔ نِکلال مےٚ درٛاو چھۄکھ۔ ہے بیٹی، ہے بیٹی۔ ہے چھۄکھ ہے کوٚرمُت۔ تاوَن چھُکھ ژھُنمُت۔ ہے بیبی جی، صاحب جی حظ کوٚرمَے نابد نوٚٹھ ہیوٗ، نابد نوٚٹھ ہیوٗ۔ أمِس کیٛاہ اوس نتہٕ گوٚمُت؟ یہِ حظ اوس ملن کھیوٚمُت۔ ہے دوٚپمَے حظ بیبی جی، روٗزِو حظ تُہۍ دۄشوَے اِستاد، بہٕ حظ کَڑو تۄہہِ کُنُے چھۄکھ۔ کیٛاہ؟ اے، نِکلالا، نِکلالا، مےٚ درٛاو۔ نِکا، ہے نِکہٕ لالا، یہِ کۄس حالت چھَتھ یَتھ کمرَس کٔرمٕژ؟ یِمَن چیٖزَن کیٛاہ چھُتھ کوٚرمُت؟ اے میڈم جی، نِکہٕ لال لوٚگ یہِ چِکہٕ چاو پٲٹھۍ۔ مےٚ نہٕ روب، اگر نہٕ مےٚ چیٖز چھی تَگان سنبھالٕنۍ، بہٕ حظ درٛاس گرٕ۔ نِکہٕ لالا، یہِ نا لَگہِ نہٕ کَرُن۔ وٕچھِو، ژٕ ٲسُکھ نا یِم چیٖز تھاوان، یِم ٲسۍ یِتھَے کٔنی تھاوٕنۍ۔ وۄنۍ کَر تہٕ ژٕ اَکھ چیٖز، ژٕ گژھ تہٕ بازر تام، اَتہِ اَن تہٕ دۄدٕ لِفافہٕ اَکھ، تِکیٛازِ کالُک دۄد حظ چھُ پھوٚٹمُت۔ اورٕ یہِ تہٕ ؤلۍ ؤلۍ أمِس فام صٲبَس گژھِ پَتہٕ دفتر لیٹ، أمِس نہِ تہٕ بیڈ ٹی۔ اے، مےٚ دوٚپ خبر کیٛاہ کَتھ چھِ، دِتہٕ پونٛسہٕ، بہٕ گژھٕ یورٕ تہٕ اورٕ اَنہٕ دۄدٕ لِفافہٕ۔ یِم گٔیے 20 رۄپیہِ۔ نِکہٕ لال ابھی گئی اور ابھی آئی۔ کوتاہ خانہٕ مول چھِ مٔمی تہٕ ڈیڈی کوٚرمُت، ہتہٕ کیٛاہ چھُ؟ لال لگیا چِکہٕ چاو پٲٹھۍ۔ Hello madam. Hello madam. ہے، دِ سا دۄدٕ منٹا مےٚ۔ رَٹ سا، نہِ سا، دِ سا 15 ڈبل۔ 15 ڈبل؟ دوٚپمَے سا، نِکہٕ لال لوٚگ یہِ چِکہٕ چاو پٲٹھۍ۔ دۄد چھا اَصلٕے کِنہٕ نقلی؟ یہِ ہسا چھُ شوٚد دۄد۔ ژھیٚنہِ نہٕ مۄکلو سۭتۍ تہِ۔ ہے، گۄڈٕ ہسا وٕچھے بہٕ، یَتھ ہسا کَرے بہٕ ہُہ، ہُہ ہسا ہُہ۔ یہِ ہسا ہُہ۔ ہُہ ہسا ہُہ۔ یَتھ ہسا کَرٕ بہٕ ہُہ۔ اچھا، ہُہ۔ ہُہ ہسا تھاو، ژےٚ چھے نہٕ پَتہ۔ بہٕ کَرٕ پانَے۔ بہٕ ہسا وٕچھے، یہِ چھا دۄد کِنہٕ یہِ چھِ ترٛیش؟ نِکہٕ لال لوٚگ یہِ چِکہٕ چاو پٲٹھۍ، یہِ چھُ پٔزۍ پٲٹھۍ دۄد۔ ہے، پَلو سا کٔرِتھ خراب، ہے، یہِ خریٖدارٕے چھُ مےٚ ضوٚرَتھ۔ نِکہٕ لال لوٚگ یہِ چِکہٕ چاو پٲٹھۍ۔ اے، نِکہٕ لال لوٚگ یہِ چِکہٕ چاو پٲٹھۍ۔ میڈم جی۔ اَڑٕ پونٛسہٕ، اَڑٕ پونٛسہٕ۔ ہے، مےٚ چھُ ییٚتہِ خریٖدارٕے ضوٚرَتھ۔ میڈم جی۔ آے مویا، آے بابا۔ ہیا نِکہٕ لال، یہِ کۄس حالت چھے گٔمٕژ؟ اے میڈم جی، اے کُنی ٹھوٚل حظ ترٛاونٲومٕژ۔ کٔمۍ؟ اے تٔمی حظ، گوٗرۍ تہٕ بیٚیہِ تِمو کینٛژھو نفرو۔ دوٚپمَے ژھُنُکھ بَلاے، دۄد کَتہِ تھوٚوُتھ؟ دۄد حظ، یہِ حظ گوٚو دۄد۔ مگر یہِ اوٚڑُے چھُ۔ میڈم جی، اے کِہیٖنۍ مہٕ حظ پرٛژھ، تٔمۍ نفرن حظ چوٚو گۄڈٕنٮ۪تھ یہِ دۄد تہٕ پتہٕ ترٛٲوٕن مےٚ ٹھوٚل۔ دوٚپمَے تھاو، ژھُنُس وۄنۍ بَلاے۔ بہٕ دِمَے بیڈ ٹی بَنٲوِتھ، سۄ نہِ تہٕ گُلفام صٲبَس کَمرَس منٛز۔ ٹھیٖک حظ چھُ۔ ٹھیٖک چھا؟ بَناو حظ ژٕ، بہٕ حظ دِمہٕ تام کَلَس مۄٹھ۔ بیڈ ٹی، صاحب جی، ہاں؟ ہاں، رَٹُما۔ نِکہٕ لال لوٚگ یہِ چِکہٕ چاو پٲٹھۍ۔ ژےٚ ترٛٲوتھٕے مےٚ ٹھوٚل، ہاں؟ وۄنۍ کیٛاہ ہاوَے؟ ٹھوٚل۔ پیٹی، صاحب جی۔ آ، آ۔ اللي ما حسش بالدنيا ولا شافها غير وانا وياه. عايزك عن حبك تتكلم وتعلم قلبي اللي هواه. قلبي اللي ما حسش بالدنيا ولا شافها غير وانا وياك، وياك. دقت دق يا محبوب قلبي معاك. دقت دق يا محبوب قرب واشتاق، ريح معاك قلبي ده هواك، لو ضاع هيضيع معاك قلبي، قرب لو قلبي لسه بيهواك. ناوي ايه؟ ناوي ايه؟ ژےٚ دوٚپُے نا مےٚ بہٕ یِمہٕ یوٗت کال بیٹری بَنٲیِتھ۔ ژٕ کیٛاہ اوسُکھ کران؟ میڈم جی، أنِو تُہۍ صاحب جی یَس خٲطرٕ بیٹری؟ ژےٚ ٲسٕے ٹھوٚل ؤژھمٕژ۔ دِوان، بہٕ چاوَن پیٛالہٕ۔ جل جلدی، کِچنَس منٛز چھے کٲم۔ ٹھیٖک حظ چھُ۔ میڈم دَپان، صاحبَس دِ بیٹری، یہِ بِچور نِندرِ منٛز مَس، ہہ؟ چےٚ سا بیٹری، چےٚ سا۔ بیٚیہِ دَما، بیٚیہِ دَما۔ صاحب جی، مےٚ دوٚپ، تُہۍ چھِو نِندرِ منٛز مَس، وۄنۍ کَتھ کَرَکھ ہُشار؟ بہٕ دِمَے ژےٚ یِتھَے کٔنۍ بیٹری، یعنی میون مطلب چھُ آپریشن۔ یِتھَے پٲٹھۍ چھا بیٹری دِوان؟ اے، بیٹری، بیٹری۔ خبر یہِ کیٛازِ دِوان کرٛٮ۪کہٕ، ہاں؟ نیر دفا، اے، نیر دفا ییٚتہِ۔ اچھا، تُل چاے، تُل چاے، بیٹری، بیٹری، بیٹری۔ دوٚپمَے کیٛاہ دٔلیٖل؟ تۄہہِ کَتھ پٮ۪ٹھ تُلوُن مالہٕ نَکھَس؟ اے بیوٹی، اے بیوٹی، آز ہے کوٚرنَس فنا، آز ہے زولَس، دوٚپُم ہے ٲس، اے نِندرِ منٛزٕے آپرَنم بیٹری۔ صاحب جی تو، صاحب جی تو، صاحب جی تو۔ اے بیوٹی، اے، آز ہے دوٚدُس، اے جِنن ہے زولنَس۔ دوٚپمَے شُرِس گٔے غلطی، مَرُن ووتا، آیندٕ کَرِ نہٕ یِژھ غلطی۔ وٕچھ سا، اگر مےٚ آسہِ ہا کَرنَس، مےٚ آسہِ ہا مٲلنہِ کوٚرمُت، بہٕ کَرٕ ہا نا ییٚتہِ تہِ پانَے، مگر مےٚ ما چھُ مٲلنہِ کوٚرمُت۔ مےٚ وَنیو تَمہِ ساتہٕ مٲلۍ ماجہِ، مےٚ اوس تَمہِ ساتہٕ جِن ٹرٛٮ۪کَس آمُت۔ دُشمَنَن تہٕ بادکھَن، وٕچھ کَتھ کُن ہوو نا۔ ہے، میون دُشمَن ہے چھُ یہِ۔ الے میانہِ خدایا، اے میڈم جی، نِکلال لوٚگ یہِ چِکہٕ چاو پٲٹھۍ۔ صاحب جی وَنیٛا مےٚ دُشمَن، بہٕ حظ ژَلَے، بہٕ حظ گژھٕ وٕنۍ گَرٕ۔ آ۔ نِکلالا! نہ دَپا۔ ہے، کۄس بلاے گٔیا گاڑِ؟ ہے، پٮ۪ٹھٕ چھَس یہِ بیوٹی تہِ سپورٹ کران۔ ہے خداے میانہِ، کوٚت گٔے تِم دۄہ؟ دل ہے پاگل چھُم، دل دیوانے چھُم، دل ہے پاگل چھُم، دل دیوانے چھُم۔ گۄڈٕ گۄڈٕ پیار۔ وَدناوان چھُے۔ دل ہے پاگل چھُم، دل دیوانے چھُم، ہے دل ہے پاگل چھُم، دل دیوانے چھُم۔ پٔزۍ پٔزۍ خواب یہِ ہاوان چھُے، ہسناوان چھُے، وَدناوان چھُے۔ دل ہا پاگل چھُے، دل دیوانے چھُے، دل ہا پاگل چھُے، دل دیوانے چھُے۔ گۄڈٕ گۄڈٕ پیار اسناوان چھُے، اسناوان چھُے، وَدناوان چھُے۔ دل ہا پاگل چھُم، دل دیوانے چھُم، دل ہا پاگل چھُم، دل دیوانے چھُم۔ تھاوٕنۍ ترٛاو یِم کہانیاں، کیٛازِ چھَتھ ہٮ۪ژمٕژ پریشانیاں؟ دیوانگی ہٕنٛز یِم نِشانیاں، یتھ دِلس کر تہٕ مہربانیاں۔ دل ہے پاگل چھُم، دل دیوانے چھُم، دل ہے پاگل چھُم، دل دیوانے چھُم۔ شکلہِ سۭتۍ بہٕ نا پرزٕناوَتھ ژٕے، ناوٕ سۭتۍ بہٕ نا پرزٕناوَتھ ژٕے۔ گۄڈٕ گۄڈٕ بہٕ ہازماوَتھ ژٕے، دِلہِ وَنٮ۪م مانراوَتھ ژٕے۔ دل ہا پاگل چھُے، دل دیوانہٕ چھُے، دل ہا پاگل چھُے، دل دیوانہٕ چھُے۔ دل ہو ودان چھُم چانہِ باپتھ، دل نا مےٚ کٲنٛسہِ ہُنٛد مانان۔ دل ہو ودان چھُم چانہِ باپتھ، دل نا مےٚ کٲنٛسہِ ہُنٛد مانان۔ زٲنِتھ مٲنِتھ، زٲنِتھ سٲری، اکھ نا ژٕے چھُکھ زانان۔ دل ہا پاگل چھُے، دل دیوانہٕ چھُے، دل ہا پاگل چھُے، دل دیوانہٕ چھُے۔ دِلچن کتھن منٛز یِم یِوان، تِم دیوانہٕ یار چھی گژھان۔ منزل ہے سٲری چھی لبان، وتھ مگر چھے تِمن راوان۔ دل ہے پاگل چھُم، دل دیوانے چھُم، دل ہے پاگل چھُم، دل دیوانے چھُم۔ گۄڈٕ گۄڈٕ پیار اسناوان چھُے، اسناوان چھُے، ودناوان چھُے۔ پٔزۍ پٔزۍ خواب یہِ ہاوان چھُے، اسناوان چھُے، ودناوان چھُے۔ دل ہا پاگل چھُے، دل دیوانہٕ چھُے۔ دل ہے پاگل چھُم، دل دیوانے چھُم۔ اے بیٹی، اے بیٹی، تَلہٕ بَتہٕ اَن تہٕ دَوان دَوان مےٚ لٔج بۄچھِ، بۄچھِ سۭتۍ موٗدُس۔ اے کیٛاہ آیَس؟ دوٚپمَے، یہِ بَتہٕ چھُنہ تیار؟ اوہو، تٲرٕے چھے نہٕ۔ بَتہٕ اوس مےٚ چانہِ موٗجوٗب تھوٚمُت کالے تیار۔ وۄنۍ گوٚو گرم کرٕہا نا۔ ژےٚ ما چھے تُرُن کھٮ۪نَس حٲل؟ نہ، یہِ چھےٚ کالُک بَتہٕ۔ اَدٕ اَتھ کیٛاہ چھُ؟ دوٚپمَے، یہِ کیٛاہ سیُن؟ مۄنٛجہِ۔ مۄنٛجہِ؟ ہے، کُسٕے کھیٚیہِ یہِ بَلاے؟ تُل تو۔ کیٛازِ؟ اَتھ کیٛاہ چھُ؟ یِمَن منٛز چھُ وِٹامِن، پرٛوٹیٖن۔ یِم چیٖز لَگَن کھیٚنۍ۔ ہے، ہے، مےٚ تہِ اوترٕ مۄنٛجہِ اَنے، تِمَن منٛز اوس نا پرٛوٹیٖن تہٕ وِٹامِن؟ تَتھ چھَنا فرق، تِم آسَن ژےٚ اَنِمَژٕ، یِم چھےٚ مےٚ اَنِمَژٕ۔ اچھا، میانٮ۪ن مۄنٛجَن چھُنہٕ پرٛوٹیٖن تہٕ وِٹامِن کِہیٖنۍ۔ چانٮ۪ن یِمَن مۄنٛجَن چھا پرٛوٹیٖن؟ بہٕ نہ کھٮ۪مَے نہٕ، تُل تھَپھ، اُٹھو۔ کیٛازِ کھٮ۪کھ نہٕ؟ نہ، بہٕ کھٮ۪مَے نہٕ۔ آ، میڈم جی، نِکلا لوٚگ یہِ حظ چِکہٕ چاو پٲٹھۍ۔ مہ حظ کھیٚیِن، بہٕ حظ کھٮ۪مہٕ پانَس۔ أمِس نہ حظ چھُے نہٕ کھٮ۪نہٕ چونٛٹٕے۔ ہے، ہے، ژٕ کیٛاہ کَرِ سورُے بَتہٕ أدۍ یہِ بَتہٕ ترٛکھا کھیوٚتھ؟ دوٚپمَے سا، صاحب جی، vitamin, protein, vitamin A, B, C، زَڈَس تام نہٕ تھَکٕے۔ ہاں؟ کھٮ۪مہٕ نہ تہٕ اَدٕ کیٛاہ کَرٕ؟ وۄتھٕ، ژےٚ چھُے نہٕ کھٮ۪نہٕ چونٛٹٕے۔ ہاں؟ مےٚ چھُنہ کَنہِ چونٛٹھ۔ وَنے، وَنے کھےٚ، اَتھ چھُ وِٹامِن، پرٛوٹیٖن۔ اے میٛانہِ خۄدایا، ہے، زایہِ نا چھُے نہٕ گوٚمُت۔ ہے، اَفو، اَفو خۄدایا۔ Vitamin, protein. A beauty, beauty. کیٛاہ؟ اے، مےٚ تۄہہِ کنٛگو۔ أکیٛاہ بہٕ سوزنَے نِکلال۔ ہا، ہا، نِکلال آے۔ ہے، نہ، مےٚ نہ چھُنہٕ نِکلالٕچ ضروٗرت، مےٚ گژھِ کنٛگو۔ ہے، نِکلال لوٚگ یہِ حظ چِکہٕ چاو پٲٹھۍ۔ یہِ حظ گژھِ صاف۔ نِکلال، مےٚ نہ گژھِ نہٕ کِہیٖنۍ۔ مےٚ ہا گوٚو صرف کنٛگو، کنٛگو ہا۔ کنٛگو؟ مےٚ دوٚپ خبر کیٛاہ چھُکھ ژھانٛڈان۔ کنٛگو وٲتۍ وٲتۍ کنٛگو ژھٕنِتھ۔ منٛز گژھِ کینٛہہ۔ نہ، نہ، مےٚ ہا گژھِ صرف کنٛگو۔ بس، بس۔ اچھا، بس، بس۔ اے، کیٛاہ چھِ؟ لوبَر، لوبَر، ژَتجی لوبَر، لوبَر، لوبَر۔ اے نِکا، اے نِکا، آ پھُٹیا گردن۔ آے کیٛاہ کوٚر ژےٚ، اے نِکا؟ اے کتان چھُس لوٚگمُت۔ اے بیوٹی، بیوٹی یور ژٕ۔ نِکلاو کیٛاہ چِکہٕ چاو ہیوٗ، صاحب جی کٔمِس حظ پھُٹ گردن؟ ژےٚ ہا تہٕ بیٚیہِ کَس؟ ہاں؟ صاحب جی گٔمٕژ آیس کریٖم، صاحب جی گٔمٕژ آیس کریٖم، صاحب جی گٔمٕژ آیس کریٖم، صاحب جی گٔمٕژ۔ اے، ژےٚ بَنووُتھ نا بہٕ آیس کریٖم؟ وُچھ۔ وۄنۍ تہِ بَناوَس بہٕ آیِس کرٛیٖم۔ سبزی گوٚو سفید، میڈم، سبزی گوٚو سفید، میڈم۔ بنٛد کر۔ دوٚپمَے کوٚرنَے کیٛاہ بِچٲرۍ؟ ہے، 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 مےٚ نہ چھُنہٕ وۄنۍ برداش گژھان۔ یا روزِ یَتھ گَرَس منٛز یہِ، نَتہٕ روزٕ بہٕ۔ ہرگاہ یہِ ییٚتہِ نیرِ، یہِ سوزَن بہٕ مٲلٮ۪ن۔ تُہۍ ؤنۍتو مےٚ، تُہۍ کوٚت گٔژھِو؟ تُہۍ ہے مٲلۍ ماجہِ گۄڈَے چھِنو کٔڑِتھ ژھٕنمٕتۍ۔ ہے، ہے، مےٚ کوٚر تَتھ لایق عطُرے کوٚرُم۔ خبر کُس عطُر کوٚرُتھ؟ لَو میریج کٔرٕم نا۔ کیٛاہ؟ اَدٕ بہٕ ٲسَے ژےٚ زارٕ پار کران، ژٕ ییٚتہِ پَتہٕ پَتہٕ اوسُم یِوان۔ ہے، مےٚ ٲس عقل گٔمٕژ تَمہِ ساتہٕ گاسہٕ کھیٚنہِ۔ اَلے! صاحب جی ٲس گٔمٕژ عقل گاسہٕ کھیٚنہِ۔ صاحب جی ٲس کھٮ۪وان عقل گاسہٕ، صاحب جی ٲس کھٮ۪وان عقل گاسہٕ۔ ایا، ایا نالایکا، ایا مُجہِ بوٗٹا، ژٕ نیرٕ میانہِ گرٕ منٛزٕ وٕنۍ دفع، نیر دفع ییٚتہِ۔ ہرگاہ یہِ نیرِ، أمِس سۭتۍ نیرے بہٕ تہِ۔ ژٕ تہِ نیر۔ ہا، بہٕ نیرا؟ آ۔ پَزی نیرا؟ پَزی نیر۔ نِکہٕ لالا، وۄنۍ لاگ ژٕ پَلو، وۄنۍ مےٚ بُتھ چھٔلِتھ، أسۍ ہے نیرو ییٚتہِ۔ نیر دفع۔ پانہٕ تَمہِ ساتہٕ نے لَو میریج آسی کٔرمٕژ، یَتھ حالَس ما واتہٕ ہَکھ؟ ہہ؟ نہ روٗدُکھ گَرٕ کانٛہہ، نہ روٗدُکھ بارٕ کانٛہہ۔ وۄنۍ گوٚو آیا کُتی، گیا کُتی۔ ہہ؟ مگر شامَس ہے بَتہٕ ترٛےٚ کھیٚنۍ چھِ، سُہ کُس رَنہِ؟ سُہ رَنہِ یہِ، مگر مول نہٕ۔ اَتھ گوٚو کَرُن ڈیوٹی زارٕ پارٕ۔ آ، پانہٕ اَپناو سا ڈیوٹی پَتہٕ، اَنُن سا رٔٹِتھ۔ آ۔ او بیوٹی، رُک جا، رُک جا میری جانا۔ رُک رُک او میانہِ یارا، دِل کوٚرتھم آوارا۔ نہ نہ نہ۔ نظر چٲنۍ ییٚلہِ پٮ۪وان چھم، دِل گژھان پارٕ پارٕ۔ اوہو۔ ہے رُک رُک او میانہِ یارا، دِل کوٚرتھم آوارا۔ نظر چٲنۍ ییٚلہِ پٮ۪وان چھم، دِل گژھان پارٕ پارا۔ نظرِ چانہِ سۭتۍ بلنا بہٕ بٮ۪مارا۔ رُک رُک او میانہِ یارا، دِل کوٚرتھم آوارا۔ کتران چھکھ جگر، کوٚرتھم ژٕے اثر۔ اوہو۔ یا رب، کوٚرتھس ہا رسوا، دِل مےٚ زولتھم، ترٛٲوتھم ژٕے مےٚ غم۔ کیٛازِ یار، کوٚرتھس ہا پلوا، نظرِ چانہِ سۭتۍ بلنا بہٕ بٮ۪مارا۔ ہاے۔ رُک رُک او میانہِ یارا، دِل کوٚرتھم آوارا۔ نظر چٲنۍ ییٚلہِ پٮ۪وان چھم، دِل گژھان پارٕ پارا۔ سِتم، میونُے چھُے قسم، دوٗرے چونُے ہے مٲری۔ بوزتم میٲنۍ زار، کرتم اظہار، غمو نال وولہم ژۄپٲری۔ نظرِ چانہِ سۭتٮ۪ن ولنا بہٕ بٮ۪مارا، رُک رُک او میانہِ یارا، دِل کوٚرتھم آوارا۔ نظر چٲنۍ ییٚلہِ پٮ۪وان چھم، دِل گژھان پارٕ پارا۔ میونُے وُچھ تہٕ حال، چھُے نا کانٛہہ خیال، نظرا مےٚ کُن ژٕ کرتم۔ سیٚدِ بُتھِ ہاوروے، وُچھ ہا چون موے، حال بوز اکہِ لٹہِ ژٕ بہتم۔ نظرِ چانہِ سۭتٮ۪ن ولنا بہٕ بٮ۪مارا، رُک رُک او میانہِ یارا، دِل کوٚرتھم آوارا۔ نظر چٲنۍ ییٚلہِ پٮ۪وان چھم، دِل گژھان پارٕ پارا۔ نظرِ چانہِ سۭتٮ۪ن ولنا بہٕ بٮ۪مارا۔ سرزمین کشمیر پر پیدا ہوئی وہ خاتون، جسے دی قدرت نے اپنی ادا، جس کی شاعری نے دی محبت کو بے خودی، وہ صوفی شاعرہ حبہ خاتون۔ حبہ خاتون۔ ظہور احمد شاہ کا دیرینہ خواب۔ حبہ خاتون۔ اور اپنی ہدایت سے سنوارا ہدایت کار جہانگیر فراش نے۔ اور جلدی سے فلم حبہ خاتون کی CDs گھر منگوائیے۔ ویڈیو کے علاوہ audio cassettes and audio CDs بھی مارکیٹ میں دستیاب۔ رابطہ کریں MTI audio camp, لال چوک، سری نگر۔ بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. ہے، تہِ ہے ننی ژےٚ پگاہ۔ ہے، وَلَے بہٕ ہے چَمہٕ پانَے۔ ہے، یپٲرۍ ہے۔ ہے، دَپان ہے، یہِ حبہٕ خوتوٗن چھے گۄنہٕ مات بنیمٕژ۔ تھاوَے ما آس کَتھٕ کران زیادٕ، بہٕ تھاوسا یہِ پیالہٕ کَلَس۔ ہے، ژٕ کیٛاہ مےٚ وٕچھان؟ ہے، کٔڑۍ وَے یِم ٹٔلۍ۔ اَدٕ ما پھیری میٚژِ تل رل۔ یا تٔمۍ آسہِ میٲنۍ کوٗر کانپنٲومٕژ۔ تۄہہِ متہٕ سنتا۔ ہے، ژٕ چھکھ میانہِ ماجہِ سۭتۍ واد واد کران۔ ہے، بے حیا زنان، بے حیا۔ جُنیبا، یہ تمنا۔ ہے، ژےٚ آسے کوٗر زامٕژ، مُبارک آسی۔ یَتھ ہے دِژ وَژھِ وٲنٛجہِ پرٛون پھَش۔ کر ماجہِ حوالے۔ گٔنی وارا، ژٕ ہا چھُکھ اَبٕے رٲتھرسا پَنُن نفر۔ پزرس کُسٕے کرِ اِنکار؟ چھَنہٕ یہِ گۄنہٕ ماتھ۔ یوٗسُف شاہ کوٚرُن کامیاب تہٕ کامران۔ ہے، دم کیٛازِ گوٚے؟ یا آلو کوٚر چھا کران؟ بنان شالو۔ ژٕ چھکھ ژکہِ شِکس لٔدِن ژکہِ۔ یے شوٗبہِ نہٕ ییٚتہِ۔ یے شوٗبہِ ژنڈال۔ نیرنہٕ تَلہٕ نیرنہٕ کِہیٖنۍ۔ پَگلَک سا یہِ بَنایہِ۔ ماشاء اللہ۔ سٲنِس یَتھ مُلکہِ کشمیٖرَس منٛز۔ اے پادشاہ، یس باجہِ آیس، سُہ کیٛاہ کرِ؟ لوہ تے لوہ۔ تُہٕنٛز دۄخترِ ارجُمنٛد چھُ مَلُن لال۔ تسٕنٛز قدر چھَنہٕ۔ یلغار کٔرِو، یلغار! مُظٲہرٕ کٔرِو! تہٕ اکبری لشکر کٔرِو نیست نابوٗد! آ جناب، ہے بہٕ جناب تِم نوٹ کٔرِتھ۔ پَکھ مےٚ سۭتۍ۔ کمال تس چھُم ناو۔ أسۍ گٔے پانہٕ شِکار۔ سٲنۍ لشکری قوت چھِ کٲشِر، چھرا کٲشِر۔ مےٚ ہا کٔرۍ ژےٚ کِتھ پوشِدس وانے۔ عالم پناہ چھُ جلال الدین اکبرن قٲد کٔرمٕتۍ۔ ژٕ کٔمیو سۄنہِ میانہِ۔ تحریر سجود سیلانی۔ موسیقار نصراللہ خان، رحمت اللہ خان۔ دل سے نہ مٹنے والی داستان۔ حبہ خاتون۔ حبہ خاتون۔ سینماٹوگرافی ایوب خان۔ حبہ خاتون، جسے ایک فلم کے روپ میں اتارا اور CDs کے ذریعے آپ کے گھر تک پہنچانے کا اہتمام کیا۔ MTI نے۔ اوریجنلٹی کی پہچان، 3 CDs pack, video کے علاوہ audio cassettes and audio CDs بھی مارکیٹ میں دستیاب۔ رابطہ کریں MTI audio camp, لال چوک، سرینگر۔ ژےٚ کیٛاہ یِمن چھُ سون ناو؟ کر کنس تھپھ۔ کنس کر تھپھ۔ مےٚ گوٚو محبت چون جلدی۔ ہے بیوٹی، ہے بیوٹی۔ جان ژےٚ فدا، دگا کیٛازِ دیُتتھم دگا؟ پھندا، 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 پھندا۔ انڈا۔ ژٕ تھاو تہٕ شیٖریٖن جٲری، پٔکۍ تو وۄنۍ تُہۍ مےٚ سۭتۍ بیٚیِس جایہِ۔ وَلہٕ۔ ژےٚ شاید شۄنٛگمٕتۍ۔ اَڑا یارا، وَلان کیٛازِ چھُکھ ژٕ شۄنٛگمٕتۍ آسان؟ اے وَل۔ دِل ژےٚ دیُتُم نا، کوٚرُم جان ژےٚ فدا، دگا کیٛازِ دیُتتھم دگا؟ او رۄب سُنٛد قسم۔